ٹاٹھیو بچو، السلام علیکم۔ آز پرو أسۍ ٲٹھمہِ ہُنٛد بیٛاکھ سبق کٲشریُک، ریٚیہِ۔ یُس یہِ ریٚیہِ سبق چھُ، یہِ چھُ اختر محی الدیٖن سُنٛد اکھ مۄخصر افسانہٕ۔ مۄخصر گوٚو ژھوٚٹۍ پٲٹھۍ، گوٚو ژھوٚٹ کتھ یا دٔلیٖل، یتھ انگریزی پٲٹھۍ أسۍ شارٹ سٹوری تہِ چھِ ونان، تِکیازِ افسانہٕ خٲطرٕ چھُ ژھۄچر آسان ضروٗری۔ دَپان سونٛتہٕ روٗد ییٚلہِ پۄتھٕ ہرمیو تہٕ ریٚیَن لٔج بوٚبراے۔ دَپان سونٛتہٕ روٗد ییٚلہِ ہسا پۄتھُر گوٚو زٔمیٖن، زٔمیٖن نرمیو تہٕ ریٚیَن لٔج بوٚبراے۔ بوٚبراے کیٛاہ گوٚو؟ واریاہ ریٚیہِ لَجہِ نٮ۪بر نیرنہِ، یَسلہٕ پٲٹھۍ واریاہ۔ دَپان تاپہٕ سۄنہٕ ہٕرۍ تاپہٕ زٕژَن تَل ہسا چھُ یِمو پَنہٕ ؤتھرو تَل نیران، یِم زَن نَپ نَپ کران۔ تہٕ زَن تہِ ہسا چھِ آسان یِمَن دِوَے لٔجمٕژ۔ دِوَے کیٛاہ گوٚو؟ دِوَے گوٚو مٲلہٕ زَن چھُ آسان لوٚگمُت۔ اَجہِ ہسا چھِ بَجہِ تہٕ بِسیار، بِسیار گوٚو واریاہ، واریاہ ہسا چھِ لۄکچہِ تہِ۔ یِم ہسا بَجہِ ریٚیہِ چھِ، تِم چھِ ویٚچھِ سفید پَکھ کٔرِتھ، زَن تہِ چھِ یِم کوٚت تام سٲلَس درٛامژٕ، چکرَس درٛامژٕ۔ یِم ہسا چھِ گوٚبۍ گوٚبۍ پٔرۍ ترٛاوان تہٕ رُکۍ رُکۍ ہسا چھِ برٛونٛہہ کُن پَکان تہٕ مٔنٛزۍ مٔنٛزۍ چھِ کاڈ کَڑان۔ کاڈ کَڑُن گوٚو زیٹھراوان چھِ پَنُن پان، زَن ہسا چھِ پننہِ آسنُک یِم جشن مناوان، خوشی خوشی مناوان۔ دَپان یِم ہسا نِچہِ نِچہِ ریٚیہِ چھِ، زَن تہِ ہسا چھِ یِمَن بَجَن ریٚیَن یِم أنٛدۍ پٔکۍ یِم زَن دایَن ہٕنٛدۍ پٲٹھۍ پَکان۔ یِم ہسا چھِ أنٛدۍ أنٛدۍ یِمَن گَتھ کَران۔ أتھۍ منٛز ہسا چھُ پِچ پِچ کَران اَکھ بُلبُل یِوان تہٕ سُہ چھُ یِمَن ریٚیَن آسان پَتہٕ پَتہٕ پَکان۔ تہٕ اَکھ بٔڑ ریٚیہِ چھِ سفید پَکھ کٔرِتھ، زَن تہِ چھِ یہِ شاہزٲد آسان۔ تہٕ یہِ چھِ برٛونٛہہ کُن برٛونٛہہ کُن پَکان تہٕ کھَسان چھِ أکِس درٛمُن کٔٹِس پٮ۪ٹھ۔ درٛمُن کٔٹ گوٚو اَکہِ قٕسمُک گاسہٕ اَکھ۔ کھَسان چھِ أتھۍ گاسَس پٮ۪ٹھ۔ پَکھَن چھِ دِوان مِزراب، مِزراب گوٚو وہراوان چھِ پننہِ پَکھٕ۔ تہٕ زَن چھِ یہِ ساز آسان وایان تہٕ ہٮ۪وان چھِ آسمانَس کُن کھَسُن۔ أمِس پَتہٕ پَتہٕ چھِ بیٛاکھ تہٕ پَتہٕ بیٛاکھ۔ گۄڈٕ ییٚلہِ اَکھ ریٚیہِ چھِ کھَسان ہیوٚر کُن، تٔتھۍ پَتہٕ پَتہٕ چھِ بیٛاکھ کھَسان، پَتہٕ چھِ کھَسان بیٛاکھ۔ خبر کۭژاہ چھِ یِم بَجہِ بَجہِ ریٚیہِ ہٮ۪وان ہیوٚر کُن کھَسُن۔ تہٕ یِم یِم نِچہِ نِچہِ ریٚیہِ چھِ آسان، یِم چھِنہٕ ہٮ۪کان کھٔسِتھ کِہیٖنۍ تہِ۔ زَن تہِ چھِ یِم، یِم چھِ وَنان، یِم کۭژاہ چھِ یِم بَجہِ ریٚیہِ قٕسمت واجِنۍ، یِم چھِ کھَسان ہیوٚر ہیوٚر، یِم وُڑہَن۔ تہٕ أسۍ چھِنہٕ ہٮ۪کان کھٔسِتھ کِہیٖنۍ۔ دَپان، مگر یُس ہسا یہِ لنٛجہِ پٮ۪ٹھ چھُ بُلبُل آسان پِچ پِچ کَران، تہٕ یہِ ہسا چھُ آسان شِکار کرنہٕ خٲطرٕ تیار۔ تہٕ یہِ چھُ یِمَن سارنٕے ریٚیَن پَتہٕ کھٮ۪وان۔ تہٕ تِکیٛازِ ریٚیہِ چھِنہٕ ہٮ۪کان وُڑِتھ کِہیٖنۍ تہِ۔ وۄنۍ دِمو اختر محی الدیٖنَس مُتعلِق تۄہہِ زان، دَپان یُس ہسا یہِ ریٚیہِ چھُ، یہِ چھُ اختر محی الدیٖنَن لیوٚکھمُت۔ دَپان سٔتمہِ جمٲژ منٛز ہسا چھُو تۄہہِ اختر محی الدیٖنُن اکھ افسانہٕ پوٚرمُت، موج۔ اَتھ افسانَس چھِ انگریزی پٲٹھۍ وَنان شارٹ سٹوری۔ تہٕ یُس ہسا یہِ افسانٕچ بُنیاد چھِ آسان دٔلیٖل۔ تہٕ یِم ہسا اختر محی الدیٖنَن چھِ واریاہ کٲشرِ زبانہِ منٛز واریاہ افسانہٕ تہِ لیکھمٕتۍ۔ تِم گٔے 22 مئی، اختر محی الدیٖن ٲسۍ لال بازرٕ سرینگرٕ روزان۔ تِم گٔے 22 مئی 2001 عیٖسوی منٛز ییٚمہِ عالمہٕ وفات سپدیتُک۔ تہٕ ریٚیہِ افسانُک اصلی مرکزی خیال کیٛاہ چھُ زِ اِنسانن تہٕ باقی زُو زٲژن پزِ پننِس حدس منٛز روزُن۔ تِکیٛازِ یِم ریٚیہِ آسہٕ وَنان، أسۍ تہِ وُڑہو، تِم ہٮ۪کن نہٕ، ریٚیہِ ہٮ۪کن نہٕ وُڑِتھ کینٛہہ۔ تِمن چھُنہٕ تیوٗت طاقت، تِم ہٮ۪کن آسمانس کھٔسِتھ۔ یا اِنسانس، اَسہِ اِنسانن تہِ چھُنہٕ تیوٗت طاقت، أسۍ وۄتھو، أسۍ وُڑو۔ اس لیے ہسا پزِ اَسہِ پننٮ۪ن حدن منٛز روزُن۔ تہٕ یوٗتاہ ہسا یہِ ریٚیہِ چھِ ہٮ۪وان کھسُن درٛمُن کوٗٹِس پٮ۪ٹھ، اَتھ گاسَس پٮ۪ٹھ کھسان، تہٕ یہِ چھِ وَنان، "بہٕ کھسہٕ ہا، وُڑٕ ہا۔" تہٕ یِتسٕے کالَس پٮ۪ٹھ چھِ بِلہِ بِچور أمِس نٮ۪نٛگلاوان، تہٕ ییٖتِس کالَس زٔمیٖنَس پٮ۪ٹھ تہٕ ٲلِس منٛز روزان چھِ، تیٖتسٕے کالَس چھِ یہِ، ییٖتِس کالَس یہِ ریٚیہِ زٔمیٖنَس پٮ۪ٹھ روزِ یا پنٛنِس ٲلِس منٛز روزِ، تیٖتِس کالَس چھِ یہِ محفوٗظ، تیٖتِس کالَس چھِ یہِ بَچان۔ مگر ییٚلہِ یہِ پنٛنہِ حدٕ نٮ۪بَر چھِ نیران، یہِ چھِ وَنان، "بہٕ تہِ وُڑٕ ہا۔" تہٕ یہِ چھِ یِوان کھٮ۪نہٕ۔ اس لیے پَزِ اَسہِ پنٛنِس حدس منٛز روزُن، تہٕ تِکیٛازِ ریٚیَن چھُنہٕ تیوٗت طاقت کینٛہہ، تِم کھسن آسمان۔ تہٕ ییٖتِس کالَس سُہ زٔمیٖنَس پٮ۪ٹھ روزِ، پنٛنِس ٲلِس منٛز روزِ، توٚتام چھُ سُہ بَچان۔ سٲنۍ ٹاٹھیو بَچو، ییٚتنَس چھِ تۄہہِ کِتاب آسیو تۄہہِ پَنٕنۍ کٔڑمٕژ، اَتھ منٛز چھِ کینٛہہ لفظ معنی۔ بُبراے، بُبراے گٔے آبہٕ بُبرَن ہٕنٛدۍ پٲٹھۍ کُنہِ چیٖزُک اَکی ساتہٕ تہٕ یَسلہِ پٲٹھۍ کھَسُن۔ یَسلہِ پٲٹھۍ گوٚو واریاہ کھَسُن اَکی ساتہٕ۔ دِوَے گوٚو مٲلہٕ۔ وۄرُس، وۄسہٕ درۄسہٕ آسٕنۍ۔ عروٗج گوٚو ارتقا پرٛاوُن، تھوٚد کھسُن، ترقی کرٕنۍ۔ کاڈ گوٚو زیٹھراوُن، واش کٔڑِتھ وُسعت دیُن۔ درٛمُن کوٗٹھ گوٚو، درٛمُن چھُ اکھ وٕنۍ گاسہٕ ذات۔ کوٗٹھ گوٚو درٛمنَس درٛامُت تھَو۔ درٛمُن کوٗٹھ گوٚو اکھ گاسہٕ ذات۔ ٹاٹھیو بچو، وۄنۍ چھِ اَسہِ اَمہِ لیسنٕکۍ سوال تہِ کرٕنۍ۔ اَتھ چھِ ژور سوال تہٕ اِنشاء اللہ یِم کرو أسۍ صُبحَس۔ تہٕ پتہٕ لیکھِو تُہۍ پننہِ کاپی پٮ۪ٹھ تہِ کامہِ ہن۔ تہٕ آز مۄکلو اَسہِ أتھۍ سۭتۍ یہِ اختر محی الدیٖن سُنٛد یہِ افسانہٕ ریٚیہِ۔